اگر وۄنۍ أمۍ سٕنٛدی ذٔریعہِ گژھِ ہے نہٕ حظ کیٚنٛہہ أمۍ سٕنٛدیو قٕسمٕکۍ بولنہٕ ذٔریعہِ کیٚنٛہہ اَسہِ سَپدے اَتہِ یہِ وارٕ کارٕ خۄدا واتنایہِ اَسہِ بیٚیہِ پَنُن گَرٕ اَصٕل تہٕ گِنٛدان تہٕ أسۍ نِمہون تیٚلہِ توٗرۍ اَسہِ اوس نہٕ بیٚیہِ کِہیٖنۍ ضوٚرَتھ اَسے بَچے اوس ٹھیٖک گژھِ اَسہِ ٲسۍ نہٕ پونٛسہٕ وونٛسہٕ کِہیٖنۍ ضوٚرَتھ بَس اَسہِ گوٚژھ بَچو ٹھیٖک گژھُن چھِ تَتہِ چھِ وَنان اَتہِ چھِ لَگان رۄپَے واریاہ اَسہِ اوس نہٕ تیوٗت گُزٲر کینٛہہ أسۍ ہٮ۪کہٕ ہون یہِ تور نِتھ ہَسپَتال تور تَتہِ کَرہوس علاج تیوٗت گُزار اوس نہٕ اَسہِ کِہیٖنۍ نہ یہِ بَچہِ مہٕ تھاوُن ژٕ پَتھَر کِہیٖنۍ أمۍ سٕنٛدِ موٗجوٗب گژھی ژےٚ آسُن پَتہٕ دوٚپ مےٚ دوٚپُن ژٕ گژھ اور یور بابڈِم تَتہِ کَر ژٕ پَسنٛد کُس بٮ۪ڈ گژھی ژےٚ آسُن أسۍ واتناوَے ژےٚ پانَے پَتہٕ گٔیَس بہٕ تہٕ مےٚ وٕچھ تِمَن یَتھ سُہ بِچور چھُ وٕنۍکٮ۪ن گوٚمُت تُہۍ وٕچھِو تٔمۍ سٕنٛز حالات تہِ وٕچھِو تُہۍ راتھ ہَسپَتالَن سُہ گوٚژھ وٕنۍکٮ۪ن سکوٗلَس منٛز آسُن سُہ چھُ بِچور ہَسپَتالَس منٛز بِہِتھ کانٛہہ کٲنٛسہِ چھِنہٕ زَن سُہ وٕڑوُن جاناوار گژھُن بنٛد قٲدَس منٛز سُہ چھُ تِتھَے کٔنی وٕنۍکٮ۪ن قٲدَس منٛز تَتٮ۪تھ بنٛد